تُہۍ چھِو خۄش قسمت، 3 محرم چھُ نکاح آمُت کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ بچی اُمہِ کلثوم۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ کٔمِس سۭتۍ؟ حضرت عثمان رضی اللہ تعالیٰ۔ کٔشیٖرِ منٛز چھُ وُنہِ کھوژان محرمس منٛز نکاح، صفرس منٛز کٕن دیُن۔ ییٚتہِ چھِ وُنہِ ونان ترٛیٚیِم، ترٛوہٲیِم، تُہۍ تہِ ما چھِو ونان؟ بوموار۔ بوموار چھُ گوٚب یتھ قومس وُنہِ۔ ترٛیٚیِم تہِ چھُس گوٚب، ترٛوہٲیِم تہِ چھُس گوٚب، محرم تہِ چھُس گوٚب، صفر تہِ چھُس گوٚب۔ پتہٕ کٔژ رٮ۪تھ روٗدۍ؟ کٔژ تام رٮ۪تھٕے چھِ ییٚتہِ بچان، اکھ زٕ رٮ۪تھ، یتھ منٛز أسۍ خاندر ہٮ۪کو کٔرِتھ۔ یِمن ووٚنُکھ نو نیتھ وۄنۍ لگی نہٕ دۄن عیٖزن درمیان۔ کُس دیٖنہ چھُکھ ییٚتہِ ووٚنمُت؟ یِم نو نیتھر آسن، تِمن لگہِ نہٕ عید الفطر تہٕ عید الاضحیٰ درمیان۔ تِم چھِ کھوژان۔ مےٚ اوس صُبحٲے اکھ ونان، دوٚپُن، "ساتھ تام حض کٔرِتھ"، مگر یِم دپان گرِکۍ، اسہِ روٗد نہٕ خیالٕے۔ ہتا یہِ آو گوٚمُت ساتھ تام محرمس منٛز، وۄنۍ ہٮ۪کو حض نکاح کٔرِتھ؟ مےٚ ووٚنمس، "والشفع والوتر واللیل اذا یسر۔" مےٚ ووٚنمس، "ان عدة الشهور عند الله 12 شهرا في كتاب الله۔" 12 رٮ۪تھ چھِ ٲسمٕتۍ اللہ تعالیٰ ہس نزدیٖک تتے پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن چھُ کوٚرمُت آسمان تہٕ زٔمیٖن۔ تُہۍ کٔرِو تھوڑا غور، 61 ہجری منٛز گوٚو واقعہ کربلا۔ 61 ہجری تام یِم نکاح گٔے، توٚتام اوسا کنسپٹ، یہِ گوٚو محرم، یہِ گوٚو صفر، اوسا؟ راتھ تام اوسا یہِ کنسپٹ؟ یہِ کوٚر کٔشیٖرِ پنٕنۍ توہم پرستی پیش، پنٕنۍ جہالت پیش۔ اتھ تقدیرس منٛز اوس لیکھِتھ 3 محرم آسہِ 1448 ہجری، ییٚلہِ گوٚبُر آسہِ ناتھ پورہ کھنہٕ بل، بچی آسہِ وۄلر ہامِچ، یِمن سپدِ جامع اہل الحدیث شیر باغس اندر نکاح۔ گۄڈٕ اوس پلان وۄلر ہٲمِس اندر کرو نکاح، مگر وما تشاءون الا ان یشاء اللہ رب العالمین۔ تی بنن یہِ یژھن ذاتِ پاکہِ حضرت اللہ۔ یہِ اوس أتھۍ تقدیرس منٛز لیکھِتھ۔ تُہۍ ہسا لیکھِو تہِ ڈایری پٮ۪ٹھ، اَسہِ کتہِ چھُ پرُن؟ وۄلر ہامہِ۔ مگر رۄب سُنٛد یژھُن آسہِ، یہِ کتہِ چھُ پرُن؟ جامع اہل حدیث شیر باغس اندر۔ اے میٲنۍ کوٗرِ، وۄنۍ کوٚر یہِ ڈیکہٕ ژےٚ رۄبن عطا، یہِ ڈیکہٕ تھٲیزٮ۪ن ہمیشہِ خۄش، یہِ ڈیکہٕ تھٲیزٮ۪ن ہمیشہِ فرما بردٲری اندر۔ کیازِ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس ڈیکہٕ خۄش، تٔمِس پروردگار خۄش۔ ڈیکہٕ دٔپِتھ کیٛاہ گوٚو؟ خاوند۔ ڈیکہٕ دٔپِتھ کیٛاہ گوٚو؟ ییٚمِس ڈیکہٕ ناراض، تٔمِس ناراض پروردگار۔ فرمووُکھ، اگر ڈیکہٕ کوٚرُتھ ناراض، اگر خاوند کوٚرُتھ ناراض، پانٛژھ وقت بجایہِ آس تہٕ ستھ وقت پرن واجِنۍ، کٕہٕنۍ نماز کری نہٕ قبول پروردگار۔ سلام پھِرکھ تہٕ واپس چھُ رۄب ونان، نماز چھے نامنظور۔ یہِ چھِ دیٖنس کُن رجوع کران، مےٚ کیازِ نماز نامنظور؟ دیٖن چھُس ونان، خاوند چھُے ناراض، یتُم سرتاج چھُے ناراض، نہ کرے فرض قبول، نہ کرے سنت قبول۔ اگرے کانٛہہ کوٗر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ ییٚمِس پنُن خاوند آسہِ ناراض، پنُن خاوند کٔرزٮ۪ن ہر ممکن کوٗشش رٲضۍ کرنٕچ۔ ژور اوصاف اپنٲوزِ زندگی منٛز۔ گۄڈنیُک اوصاف، اذا امرها تطيعه۔ ییٚلہِ پنُن خاوند ٲسی حکم کران، دینی لحاظ، شرعی لحاظ، اخلٲقی لحاظ، سُہ حکم ٲسۍ بجانن میٲنۍ کوٗرِ۔ نمبر 1۔ نمبر 2، أمۍ سٕنٛزِ غیر موجودگی منٛز ٲسۍ أمۍ سٕنٛدِس مالس، پننِس حیاہس کران رٲچھ، پننِس شرمگاہس کران رٲچھ۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، بیٚیہِ بٔنۍ زِ أمۍ سٕنٛدٮ۪ن اولادن رٕژ تعلیٖم و تربیت پیش کرن واجِنۍ۔ أمۍ سٕنٛزِ غیر موجودگی منٛز کٔرزٮ۪کھ نہٕ أمۍ سٕنٛدۍ بچہِ بد اخلٲقی اندر مبتلا، غیر شرعی حرکاتن اندر مبتلا۔ ژوٗرِم، وأطاعت بعلها، بیٚیہِ کٔرۍزِ ہر مُمکِن کوٗشِش پنُن خاوند خۄش تھاونٕچ، رٲضۍ تھاونٕچ۔ یِم ژور اوصاف کٔرۍزِ پننہِ زندگی منٛز اپناونُک کردار پیش۔ تیٚلہِ چھُے اللہ تعالیٰ ہن وعدٕ کوٚرمُت، یۄس خاتوٗن پننِس خاوندس فرما بردٲری ہُنٛد کردار ہاون واجِنۍ بنہِ، یۄس اتھ کردارس پٮ۪ٹھ موت لبن واجِنۍ بنہِ، أمِس کھولہِ قیامس دۄہ ٲٹھوے جنتٕکۍ دروازٕ پروردگار۔ کٔژ دروازٕ؟ اعلان کیٛاہ یِیَس کرنہٕ؟ فلتدخل الجنة من أي أبواب شئت۔ ٲٹھو دروازو ییٚمہِ دروازٕ خۄش چھی، تمہِ دروازٕ گژھ جنتس دٲخل۔ اجازت چھی دِوان رۄب، ییٚمہِ دروازٕ یژھکھ تہٕ تمہِ دروازٕ ہیٚککھ جنتس منٛز دٲخل گٔژھِتھ۔ کیازِ ژےٚ چھُتھ رۄب رٲضۍ کرنس سۭتۍ سۭتۍ پنُن خاوند کوٚرمُت رٲضۍ۔ ژےٚ چھُتھ نہٕ خاوند کوٚرمُت ناراض۔ یہِ گٔے ٲخری پیغام ییٚمہِ نکاحُک۔ اے کورِ مالیو، گوٚبرٕ مالیو، نکاح کرنہٕ برونٛٹھ چھُ پانہٕ ؤنۍ ایگریمنٹ، قول و قرار، عہد و پیمان کران۔ تتھ کیٛاہ کٔرِو؟ اتقوا الله وقولوا قولا سديدا۔ تۄہہِ چھُو پانہٕ ؤنۍ کوٚرمُت یہِ رشتہٕ نِباونس منٛز پانہٕ ؤنۍ قول و قرار۔ دوٚپمُت چھُو أسۍ پکو سادگی سان۔ دوٚپمُت چھُو أسۍ ہٮ۪مو نہٕ سٕژن تہِ۔ دوٚپمُت چھُو أسۍ کرو نہٕ رسمس تہٕ رٮ۪واجس جاے دِنُک کردار پیش۔ دوٚپمُت چھُو أسۍ دِمو ہٲیِتھ کایناتس اندر، یہِ بناوون أسۍ پنٕنۍ بچی، یہِ بناوون أسۍ پنُن بچہٕ۔ أسۍ دِمو ہٲیِتھ، أسۍ کرو سادگی سان نکاح، نہ کرو اسراف، نہ کرو تبذیر، نہ کرو فضول خرچی۔ بیٚیہِ آسہِ انشاءاللہ یتھ نکاحس منٛز سٮ۪ٹھاہ مٹھاس، سٮ۪ٹھاہ محبت تہٕ شفقت۔ رۄب فرماوان، قولوا قولا، اتھ قول و قرارس پٮ۪ٹھ روٗزِو قٲیِم و دٲیِم۔ یہِ از تی گژھِ آسُن پگاہ، یہِ پگاہ تی گژھِ آسُن کٲلۍ کٮ۪تھ۔ یہِ کورِ مول تہٕ گوٚبرٕ مول، یِم رشتہٕ دار گژھن پانہٕ ؤنۍ سٮ۪ٹھاہ میشرٕ سان پنٕنۍ لمحات بسر کرٕنۍ، سٮ۪ٹھاہ تقوی گُزار لمحات پیش کرٕنۍ، سٮ۪ٹھاہ دیندٲری ہٕنٛدۍ لمحات پیش کرٕنۍ۔ أکِس اکھ سٕنٛز خٲمی گژھن درگُزر کرٕنۍ، أکِس اکھ سٕنٛز کوتٲہی گژھن درگُزر کرٕنۍ، أکِس اکھ گژھن نہٕ ظلم و زیادتی کرن وٲلۍ بنٕنۍ کینٛہہ۔ وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم: ثلاثة حق الله عز وجل عونهم، ومنهم الناكح الذي يريد العفاف. وقال عليه الصلاة والسلام: حبب إلي من دنياكم النساء والطيب وجعلت قرة عيني في الصلاة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عفو کرتم گناہگارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُن خطا کارس، گژھِ کیٛاہ کم خداوندا۔ عفو کرتم گناہ گارس، گژھِ کیٛاہ کم خداوندا۔ کُڈر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ رۄبا کُڈر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ شفا سوزُم مےٚ بیمارس، گژھِ کیٛاہ کم خداوندا۔ شفا سوزُم مےٚ بیمارس، گژھِ کیٛاہ کم خداوندا۔ عفو کرتم گناہ گارس، گژھِ کیٛاہ کم خداوندا۔ غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنِ دل تہِ روومُت چھُم۔ غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنِ دل تہِ روومُت چھُم۔ چارٕ کرتم مےٚ لاچارس، گژھِ کیٛاہ کم خداوندا۔ چارٕ کرتم مےٚ لاچارس، گژھِ کیٛاہ کم خداوندا۔ مےٚ قرضن چھُم ووٚلمُت نال، ژےٚ چھُے معلوٗم میٲنی حال۔ مےٚ قرضن چھُم ووٚلمُت نال، ژےٚ چھُے معلوٗم میٲنی حال۔ ہلم برتم قرض دارس، گژھِ کیٛاہ کم خداوندا۔ ہلم برتم قرض دارس، گژھِ کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھِ کیٛاہ کم خداوندا۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ جامع اہل حدیث شیر باغس اندر بعد نماز جمعہ أکِس مجلس نکاحس منٛز وٕنکیٚنس اللہ تعالیٰ سُنٛد گرٕ ملحوظ تھٲوِتھ، کورِ مول، گوٚبرٕ مٲلۍ، مہمانان گرامی اور ذی وقار اطراف و اکنافو پٮ۪ٹھ مسلمان جمع۔ اللہ تعالیٰ ہن یتھ مجلس وعدٕ کوٚرمُت، یِم تہِ مسجد شریفس اندر تشریف تھاون، تِہنٛدِ خٲطرٕ چھُ رحمتُک وعدٕ، مغفرتُک وعدٕ، تِہنٛدِ خٲطرٕ چھُ خیر و بلٲیی ہُنٛد وعدٕ۔ کیازِ یہِ چھُ سُہ گرٕ یتھ گرس ونان چھِ مسجد، سجدہ کرنے کی جگہ۔ یِہے چھِ سۄ جاے یتھ جایہِ متعلق بیان کوٚرُکھ، ان للہ ملائکۃ سیاحین فی الارض۔ میانیو امتیو، اللہ تعالیٰ چھُ ونان، روئے زمینس پٮ۪ٹھ چھِ کینٛہہ ملک سیاح بٔنِتھ، وزٹر بٔنِتھ، یِم تِم جایہِ چھِ تلاش کران، ییٚتھنس اللہ تعالیٰ سٕنٛدِ دیٖنٕچ ورق گردٲنی چھِ کرنہٕ یِوان، اللہ تعالیٰ سُنٛد دیٖن باونہٕ چھِ یِوان، صدائے قرآن کریم، صدائے حدیث رسول صلی اللہ علیہ وسلم چھِ بلند یِوان کرنہٕ۔ ییٚلہِ یِم یہِ مجلس چھِ لبان، یِم چھِ أکِس اکھ آلو کران، ہلم، أسۍ گٔے پننِس مقصدس اندر کامیاب، ؤلِو تُہۍ تہِ یِیِو، تُہۍ تہِ بِہِو یتھ مجلسہِ اندر، ییٚتہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم چھُ بلند یِوان کرنہٕ۔ یتھ اندر چھِنہٕ انسانٕے یوت آسان، یتھ اندر چھِنہٕ جنیاتٕے یوت آسان، یتھ مجلس منٛز چھِ آسان ملائکۃ المقربین تہِ۔ اور تِم چھِ آسان اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز تِمن تمام خوش قسمتن ہٕنٛدِ خٲطرٕ دعا کران، یِم یتھ مجلس منٛز چھِ آسان بحیثیت شرکا۔ ژور آیات چھِ أزچہِ مجلس اندر یِم مےٚ تلاوت کٔرۍ، یتھ أسۍ خطبۃ الحاجہ چھِ ونان، یتھ أسۍ خطبہ مسنون چھِ ونان، یتھ أسۍ خطبہ نکاح چھِ ونان۔ ژورؤنی آیاتن منٛز چھُ اکوے پیغام کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس یِوان بوزناونہٕ۔ اگر تُہۍ یژھان چھِو اسہِ گژھِ دیُن رۄب کامیاب زندگی، کٔرِن یِمن دۄشوٕنی کامیاب زندگی عطا، کامران زندگی عطا، خوشحال زندگی عطا، اسوٕنۍ زندگی عطا۔ عالمہٕ چٮ۪ن کورٮ۪ن سان کٔرِن ییٚمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پورٮ۪ر عطا۔ عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ یِمن چھِ والد گرامی، اللہ تعالیٰ کٔرِنکھ تِمن قبر پر نور، لحد پر نور۔ تۄہہِ تہٕ مےٚ کٔرِن احباب و اقاربن سان سارنٕے مرحوم مغفور۔ آمین یا رب العالمین۔ سُہ پیغام ییٚمہِ سۭتۍ دۄن بٲژن ہٕنٛز زندگی، دۄن خاندانن ہٕنٛز زندگی چھِ خوشحال بنان۔ سُہ پیغام کیٛاہ چھُ؟ اتقوا اللہ۔ دۄشوے بٔنۍزیو اللہ تعالیٰ ہس کھوژوٕنۍ۔ کیٛازِ؟ اللہ تعالیٰ ہن چھُ تۄہہِ تہٕ مےٚ ووٚنمُت، یُس رۄبس آسہِ کھوژوُن، سُے بچہِ ظُلم کرنہٕ نِش، سُے بچہِ أکِس اکھ زیادتی کرنہٕ نِش، سُے بچہِ أکِس اکھ تکلیف واتناونہٕ نِش۔ تٔمِس چھُ معلوم، مےٚ چھُ ہر رایہِ زانن پروردگار، مےٚ چھُ ہر قدمس پرژھٕ گٲر کرن وول ذاتِ پاکہِ حضرت اللہ۔ تٔمِس چھُ معلوم، لا تزول قدما ابن آدم، محشر چھِ بپا سپدن واجِنۍ۔ کٲنٛسہِ اولادِ آدم سٕنٛدۍ قدم ہیٚکن نہٕ برونٛہہ پٔکِتھ، حتی یسأل عن خمس، یوٚتام نہٕ پانٛژھ سوال کرٮ۪س پروردگار۔ کٔژ سوال؟ پانٛژھ۔ پانٛژن سوالن منٛز آسہِ اکھ سوال، عن عمرہ فیما افناہ۔ مےٚ کٔرمے عمر عطا، عمرِ منٛز ما کٔرٕتھ کٲنٛسہِ سۭتۍ زیادتی، عمرِ منٛز ما کوٚرُتھ ظلم و تشدد، عمرِ منٛز ما کٔرٕتھ حقوٗقن ہٕنٛز پامٲلی، عمرِ منٛز گوکھا مٲلِس ماجہِ ہٕنٛز فرما بردٲری کران، عمرِ منٛز وٲلۍتھا پننِس گرٕ بٲژ سٕنٛدۍ حقوٗق نکھٕ، عمرِ منٛز گوکھا انسٲنیتس نفع واتناوان، عمرِ منٛز گوکھا مسلمانن خیر و بلٲیی ہُنٛد کردار پیش کران۔ ییٚلہِ ژٕ سارنٕے ہٕنٛدِ خٲطرٕ بنووُکھ رۄبِ کائناتن نفع بخش، مگر گۄڈٕنیُک چھُے حق، ییٚلہِ الاقرب فالاقرب، یِم ژےٚ نزدیٖک تریٖن رشتہٕ دار، نزدیٖک تریٖن رشتہٕ دارن اندر ییٚتہِ مول موج یِوان، ییٚتہِ بوے بیٚنہِ یِوان، ییٚتہِ پِتر یِوان، ییٚتہِ ماس یِوان، ییٚتہِ مام یِوان، ییٚتہِ پیٚچِنۍ یِوان، ییٚتہِ مامٕنۍ یِوان، ییٚتہِ پۄپھ یِوان، تتہِ چھِ یِوان اکھ گرٕ بٲژ۔ کیازِ؟ گرٕ بٲژس متعلق کوٚر رۄبن بیان، ہن لباس لکم وانتم لباس لہن۔ یہِ کوٗر چھِ بنان میٲنِس گوٚبرس لباس، یہِ گوٚبُر چھُ بنان میانہِ کورِ لباس۔ کٕہٕنۍ رشتہٕ چھُنہٕ تیوٗتاہ قریب، یوٗتاہ دۄن بٲژن ہُنٛد رشتہٕ کوٚر بیان قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمووُن، اگر تۄہہِ کائناتس اندر وُچھُن آسہِ، کُس چھُ با اخلاق، کُس چھُ دیندار، کُس چھُ پرہیزگار، یہِ چھَنہٕ نمازو سۭتۍ یوت گژھان یہِ کردار واضح، یہِ چھُنہٕ ریش تھاونہٕ سۭتۍ یوت یہِ کردار گژھان واضح، یہِ چھُنہٕ روزٕ تھاونہٕ سۭتۍ یوت یہِ کردار گژھان واضح۔ فرمووُکھ، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ ساروٕے میانیو اُمتیو منٛز گوٚو بہتر سُہ یُس تۄہہِ منٛز آسہِ با اخلاق۔ کیٛاہ آسہِ؟ با اخلاق۔ اگر یہِ اخلاق آسہِ پرٛزناوُن، مرد چھےٚ پزے با اخلاق۔ فرمووُکھ، "خیارہم و خیارہم لنسائہم"۔ مردٕ سُنٛد اخلاق ٲسۍزیو پرٛزناوان أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ اگر گرٕ واجنہِ دِژ گوٲہی، یہِ چھُ مےٚ سۭتۍ شفیق، یہِ چھُ مےٚ سۭتۍ رفیق، یہِ چھُ مےٚ سۭتۍ محبت کرن وول، یہِ چھُنہٕ مےٚ ظُلم کرن وول۔ اگر چایہِ آسہِ نوٗن کم، اگر سیُن آسہِ کمزور گوٚمُت، اگر بتہٕ آسہِ کمزور گوٚمُت، اگر لِونس منٛز آسہِ کمزوری، ڈوٗنس منٛز آسہِ کمزوری، اگر کُنہِ ساتہٕ گریلو کامٮ۪ن منٛز آسہِ کمزوری، یہِ چھُنہٕ مےٚ لیٚکھ ژاران، یہِ چھُنہٕ مےٚ اتھٕ تُلان، یہِ چھُنہٕ مےٚ مالنٮ۪ن پام دِوان، یہِ چھُ درگُزر کران، یہِ چھُ پردٕ پوشی کران، یہِ چھُ انصافس کٲم ہٮ۪وان، یہِ چھُ أکِس اکھ سٕنٛدِ معٲفی منٛز پنٕنۍ لمحات و لحظات پیش کران۔ یہِ چھُنہٕ مےٚ سۭتۍ گرٕ وٲلۍ ٲسِتھ زیادتی کرن وول۔ فرماوان، ییٚلہِ أمِس نِش یہِ کردار آسہِ، تیٚلہِ کوٚر یہِ با اخلاق بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو سنن ترمذی۔ بیٛاکھ حدیث ووٚنُکھ، "خیرکم خیرکم لأہلہ"۔ تۄہہِ مردو منٛز گوٚو ساروٕے کھۄتہٕ بہتر سُہ، یُس کٔمِس سۭتۍ رُت آسہِ؟ پننہِ گرٕ واجنہِ سۭتۍ۔ یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ فرمووُکھ، وۄنۍ زن آسِوٕ تۄہہِ کائناتس منٛز وُچھُن، ساروٕے کھۄتہٕ اوس پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ کُس رُت؟ فرماوان، "وانا خیرکم لأہلی"۔ ساروٕے منٛز اوس پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ ساروٕے کھۄتہٕ بہتر کردار مبارک پیش کرن وول، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھُ ژورن تام اجازت۔ کٔژن تام؟ نسا زورٕ ؤنِو، کھوٗژِو ذرا۔ "فانکحوا ما طاب لکم من النساء مثنی و ثلاث و رباع"۔ مستوراتن منٛز کٔرِو یِمن سۭتۍ تۄہہِ پسند ییٖوٕ دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ نکاح۔ دۄن دۄن سۭتۍ کٔرۍزیو، ترٛٮ۪ن ترٛٮ۪ن سۭتۍ کٔرۍزیو، ژورن ژورن سۭتۍ کٔرۍزیو۔ کٔژن سۭتۍ؟ دۄن دۄن سۭتۍ، ترٛٮ۪ن ترٛٮ۪ن سۭتۍ، ژورن ژورن سۭتۍ۔ "فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً"۔ وۄنۍ اگر نہٕ دۄن، ترٛٮ۪ن، ژورن ہیٚکِو انصاف کٔرِتھ، کٲشُر کیٛاہ ونان؟ مولوی صٲب، کیٛاہ حض چھُکھ دوٚیِم ونان؟ بہٕ ووٚنمُت اکہِ تنگ، بہٕ نہٕ أکِس پوشن، بہٕ نہٕ أکِس پوشن۔ یہِ چھِ چٲنۍ تہٕ میٲنۍ بوٗلۍ، مگر اسلام چھُ دپان نہ، مرد ہیٚکہِ دۄن سۭتۍ تہِ کٔرِتھ، ترٛٮ۪ن سۭتۍ تہِ کٔرِتھ۔ پتہٕ چھُ لاسٹُک آپشن، "فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً"۔ ییٚلہِ ژےٚ پننہِ جایہِ آسی خیال، بہٕ ہٮ۪کہٕ نہٕ دۄن انصاف کٔرِتھ، ترٛٮ۪ن انصاف کٔرِتھ، ژورن انصاف کٔرِتھ، تیٚلہِ گٔے اَکٲے کٲفی، تیٚلہِ چھُنہٕ ضروٗری دوٚیِم، ترٛیٚیِم تہٕ ژوٗرِم۔ مگر خاص اوس چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس ژورو علاوٕ تہِ اجازت۔ کٔژو علاوٕ؟ "خاصة لك من دون المؤمنين"۔ تمام مسلمانو منٛز چھُ تُہنٛدِ خٲطرٕ یہِ اجازت۔ تُہۍ ہیٚکِو ژورو علاوٕ پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، 10، 11، 12۔ تِمن آسہٕ 12 گرٕ واجنہِ، 11 آسہٕ آزاد، اکھ ٲس کنیز۔ سۄ کٔرٕکھ آزاد تہٕ پتہٕ کوٚرہس پانس سۭتۍ نکاح، ییٚمِس ناو ماریہ قبطیہ رضی اللہ تعالیٰ عنہا، ییٚمہِ سٕنٛدِ بطنِ مبارکہٕ ابراہیم ناوُک گوٚبُر کوٚر عطا پروردگارن۔ ٹوٹل ٲسۍ ستھ اولاد۔ کٔژ اولاد؟ ستھ اولاد۔ یِمن منٛز ژور آسہٕ کورِ، ترٛےٚ ٲسۍ نیٚچی۔ شےٚ اولاد زایہِ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سٕنٛدِ بطنِ مبارکہٕ۔ اکھ اولاد کوٚرُس ربن عطا۔ کٔمِس نِش؟ ماریہ قبطیہ رضی اللہ تعالیٰ عنہس نِش، ییٚمِس ناو اوس ابراہیم رضی اللہ تعالیٰ۔ فرماوان، نوے کاہوے باہوے گرٕ واجنہِ۔ نو آسہٕ بیک وقت۔ کٔژ؟ نو۔ ٹوٹل کٔژ ٲسۍ؟ 12۔ نو آسہٕ ایٹ اے ٹایم نکاحس منٛز۔ یِم نوے ماجہِ، کاہوے ماجہِ، باہوے ماجہِ کرن بیان۔ دپان، ونہو کیُتھ اوس بعثتِ خاوند محمد رسول اللہ صلی اللہ علیہ وسلم۔ یۄس نماز أسۍ پرو وٕنکیٚس، تتھ کیٛاہ چھِ ونان؟ دِگر نماز، عصر نماز۔ دِگر نماز پٔرِتھ اوس نوونی سانٮ۪ن ماجن خبرگیری خٲطرٕ کمرن کُن نِوان تشریف مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ رات ٲسۍ گُزاران أکسٕے نِش۔ رات کٔمِس نِش ٲسۍ گُزاران؟ أکِس نِش۔ مگر نوونی ٲسۍ خبر ہٮ۪وان دِگر۔ صرف ٲس اکٲے موج، ییٚمِس سۭتۍ زٕ رٲژ ٲس یِوان ہفتس منٛز، سُہ گوٚو عائشہ رضی اللہ تعالیٰ عنہا سُنٛد تقدیر مقدر تہٕ خوش قسمتی۔ تٔمِس ٲس پنٕنۍ وٲرۍ دِژمٕژ سودہ بنت زمعہ رضی اللہ تعالیٰ عنہن، کیازِ سۄ ٲس معمر تہٕ بزرگ، تٔمِس ٲس نہٕ مردٕ سٕنٛز ضروٗرت۔ عائشہ ٲس انہرِش، أمِس دِژ پنٕنۍ وٲرۍ سودہ بنت زمعہ رضی اللہ تعالیٰ عنہا۔ مگر دِگر پٔرِتھ ٲسۍ سارنٕے خبر، سارے ماجہِ کرن بیان۔ ییٚلہِ دِگر پٔرِتھ سٲنِس حُجرے مبارکس کُن ٲسۍ قدمِ مبارک ٹھہراوان، اگر کانٛہہ موج وٕچھن کمزور، أمۍ آسن امہِ دۄہ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ۔ اگر کانٛہہ موج آسہِ کمزور، أمۍ آسہِ نہٕ ہیوٚکمُت بانہٕ مٲنجِتھ، بانہٕ اوسُس دِوان صاف کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کانٛہہ موج آسہِ کمزور، أمۍ آسہِ نہٕ اوٹ ہیوٚکمُت مٲنڈِتھ، ژوٚٹ ہیٚچمٕژ بنٲیِتھ، ژھاوجہِ ہیوٚکمُت دۄد ہٮ۪تھ، یِم سارے کامہِ اوس پننہِ دستِ مبارکہٕ کران محمد رسول اللہ صلی اللہ علیہ۔ اگر از چون نیٚچو چانہِ نۄشہِ سادِ گرچن کامٮ۪ن منٛز، یا از آب اننس، یا اوٹ مانڈنس، یا ژوٚٹ بناونس، تٔمِس کیٛاہ چھِ ونان؟ تہِ ؤنۍ زیو نہٕ، ییٚتہِ چھُ میٖڈیا۔ کیٛاہ چھِس ونان؟ ییٚتہِ گوٚو سُے نیٚچو اصل یُس گۄگل کھالہِ۔ کیٛاہ کھالہِ؟ مول تہِ رٲضۍ، موج تہِ رٲضۍ، بیٚنہِ تہِ رٲضۍ۔ گۄگل چھا کھالٕنۍ کِنہٕ أمِس سۭتۍ چھُ محبت کرُن؟ یہِ چھِ اسناوٕنۍ، یہِ چھِ گِنٛدناوٕنۍ۔ أمِس چھِ گرچن کامٮ۪ن منٛز ہیلپنگ ہینڈ پیش۔ کیٛازِ سُے مرد چھُ دیندار یُس کٔمِس سۭتۍ رُت آسہِ؟ پننہِ گرٕ واجنہِ سۭتۍ۔ فرماوان، یِتھ پٲٹھۍ ٲسۍ تُلان پنُن مسواکہِ مبارک محمد رسول اللہ صلی اللہ۔ ییٚلہِ خٲدِمو منٛز، خادماو منٛز، گرٕ واجنیو منٛز کانٛہہ کرِ ہے اپ ڈاؤن نشیب و فراز، یِتھ پٲٹھۍ ٲسۍ تُلان پنُن مسواکہِ مبارک، دپان ٲسِس، ییٚمہِ سۭتۍ کرٕ ہے زیٖر، مگر خوف چھُم، اگر مےٚ ییٚمہِ سۭتۍ کٔرمٕے زیٖر، پگاہ ییٚلہِ قیامت گژھِ بپا، مےٚ پرٛژھِ پروردگار، گرٕ واجنہِ کیازِ کٔرٕتھ مسواکہِ مبارکہٕ سۭتۍ زیٖر؟ پرٛژھن وول کُس آسٮ۪م؟ ذاتِ پاکہِ۔ اگر وۄنۍ أزِکۍ مرد آسن، تِم مۄکلہِ نا؟ تِم چھِ لیٚکے تُلان، لیٚکے ترٛاوان، کھرٛنٛگے تُلان، کھرٛنٛگے ترٛاوان۔ بیٛاکھ کتھ تہِ زن ونہٕ ہا۔ زٕ ترٛےٚ رٮ۪تھ چھِ گژھان، أمِس نیٚچوِس سۭتۍ چھِنہٕ کتھٕے کران، نہ موجی، نہ مولٕے، نہ بیٚنے، نہ باقٕے۔ ہے، کیٛازِ سا ہے عبدالرحمان، ہے، ژٕ کیٛازِ نہٕ أمِس سۭتۍ کتھ کران؟ دپان، ییٚتہِ پٮ۪ٹھ خانٛدر کوٚرُس، یِم حظ صرف اسان بٲژ پانہٕ ؤنۍ، اسہِ نہٕ پرٛژھان۔ بہٕ چھُس نہٕ ونان مٲلِس ماجہِ چھُنہٕ پرٛژھُن، مگر ییٚلہِ ژےٚ خانٛدر کوٚرُتھ بچس، اگر سُہ اسہِ پننِس گرٕ بٲژس سۭتۍ، مول موج گژھِ خۄش گژھُن کِنہٕ تٔمِس گژھِ ادروایز گژھُن؟ گژھِ خۄش گژھُن۔ یِمن دِیِو گِنٛدنہٕ، یِمن دِیِو اسنہٕ، یِمن دِیِو پنٕنۍ زندگی رٕتۍ پٲٹھۍ بسر۔ یِہنٛدِس گِنٛدنس منٛز مہٕ کٔرِو پنُن پان نیگیٹو مینٹلٹی منٛز پیش، نیگیٹو سینسس منٛز پیش کینٛہہ۔ کیازِ؟ یہِ چھُے نہٕ مےٚ ووٚنمُت، یہِ چھُ ووٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ قیلولہُک وقت چھُ آسان عربس منٛز، ییٚلہِ دۄہلہِ ہُنٛد غذا چھِ کھٮ۪وان، تَمہِ پتہٕ چھِ تِم کران ہنا آرام، تَتھ چھِ وَنان قیلولہ۔ کیٛاہ چھِس وَنان؟ یہِ چھُ آز ساینس تہِ وَنان، دَپان کالچن گژھِ غذا کھٮ۪تھ تھوڑا کرُن چہل قدمی، صُبحن غذا کھٮ۪تھ گژھِ ہنا آرام، اَتھ چھِ وَنان قیلولہ۔ قیلولہُک وقت چھُ، یہِ مۄکلووُکھ کٔرِتھ، گٔے فاطمہس نِش رضی اللہ تعالیٰ عنہ، محمد رسول اللہ۔ اے، تُہۍ چھُکھ نہٕ حضرت علی کینٛہہ رضی اللہ؟ فرموس، "أين علي بن أبي طالب؟" کتہِ چھُ حضرت علی رضی اللہ تعالیٰ عنہ، چون سردار؟ دوٚپُن، تٔمِس گٔے مےٚ سۭتۍ انبن، تٔمِس گوٚو مےٚ سۭتۍ تو تو میں میں، سُہ ژوٚل۔ تٔمۍ کوٚر نہٕ گرِ قیلولہ تہِ کینٛہہ۔ پنٕنۍ صحابین منٛز سوٗزُن اکھ صحابی، فرمووُکھ، حضرت علی أنِو ناد دِتھ۔ دوٚپُس، ناد چھُے دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام بخاری یَن اوٚنمُت۔ کٔمۍ اوٚنمُت؟ امام بخاری یَن۔ اِلچی گوٚو نادس، یِم وٕچھِکھ مسجد نبویس منٛز آرام ترٲوِتھ۔ ابھی فرش و فروش نہیں تھا مسجد نبوی میں، مٹی پہ سویا ہوا تھا۔ اِلچی نے گوارا نہیں کیا کہ میں حضرت علی رضی اللہ تعالیٰ عنہ کو جگاؤں۔ واپس آ کے عرض داشت کرنے لگا، وہ سویا ہوا ہے مسجد میں۔ آپ صلی اللہ علیہ وسلم خود تشریف لے گئے اور اپنا دست مبارک حضرت علی کے جسم پہ پھیر دیا۔ کہنے لگا، "قم یا ابا تراب، کھڑے ہو جاؤ، بیدار ہو جاؤ۔ اے ابو تراب، وُزناون وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔" حضرت علی گوٚو بیدار، دوٚپُن، "بأبي أنت وأمي۔" لوٚگ، یہِ حض میون مول موج بلاے، کیٛاہ دلیل؟ فرموس، تۄہہِ دۄن بٲژن چھُ گوٚمُت انبن، اختلاف۔ ویسے تہِ کورِ مول آو صلاح کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ واپس أنِکھ پنُن گرٕ۔ اکہِ اندٕ روٚٹُکھ حضرت علی رضی اللہ تعالیٰ عنہ، بیٚیہِ اندٕ روٚٹُکھ فاطمہ رضی اللہ تعالیٰ عنہا۔ دۄشوٕنی ترٲیِکھ پنٕنۍ زٕ دستہِ مبارک پھیٚکٮ۪ن پٮ۪ٹھ۔ فرمووُکھ، تُہُنٛد نزدیٖک روزُن چھُ سٮ۪ٹھاہ خۄش کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہٕنٛز کتھ ترٛاوٕنۍ، تُہُنٛد اختلاف کرُن، تُہُنٛد دوٗرٮ۪ر اختیار کرُن چھُنہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مول موج گوٚو سُے، بوے بیٚنہِ گٔے سۄے، مام پۄپھٕ پِتٕر پیٚچِنۍ مامٕنۍ گٔے سۄے۔ یۄس دۄن گوٚبرن ہُنٛد محبت وٕچھِتھ آسہِ خوشی کران محسوٗس، یِمن گژھِ نہٕ مُشکِل گژھُن۔ یِم زٕ بٲژ کیازِ چھِ پانہٕ ؤنۍ گِنٛدان، پانہٕ ؤنۍ اسان، پانہٕ ؤنۍ أکِس اکھ کھیاوان تہٕ چاوان؟ یہِ تہِ اوسُکھ ووٚنمُت، أمِس ٲسۍ نہٕ ناو پاو ونان، اوے ٲسۍ بٕڑٕ تہِ ونان۔ أمِس فاروق احمدٕنِس مٲلِس کر تہٕ، کیازِ أمِس اوسُکھ ووٚنمُت، اگر ژےٚ أمِس ناو ووٚنُتھ نکاح پھُٹ۔ اوے آسہٕ یِم بٕجہِ ماجہِ تام ونان۔ أمِس مشتاق احمدٕنِس مٲلِس کر تہٕ آلو۔ بیٚیہِ اوسُکھ یِمن ووٚنمُت، تُہۍ ٲسۍزیو نہٕ أکسٕے گِلاسَس منٛز کھٮ۪وان یا چٮ۪وان یا بانَس منٛز کھٮ۪وان چٮ۪وان کینٛہہ، تُہۍ ہیٚکِو نہٕ پانہٕ ؤنۍ ژھوٚٹ کھٮ۪تھ۔ یِم ہیٚکن أکسٕے بانَس منٛز کھٮ۪تھ تہِ تہٕ چٮ۪تھ تہِ۔ یِم ہیٚکن أکِس اکھ ناوٕ سۭتۍ تہِ آلو کٔرِتھ، میشرٕ سان ہیٚکن آلو کٔرِتھ۔ یِم ہیٚکن باضٲبطہٕ طور پننہِ زندگی منٛز سُہ محبت ہٲوِتھ یُس قابلِ رشک آسہِ۔ کیٛاہ آسہِ قابلِ رشک؟ فرمووُکھ، دۄن درمیان یُس محبت چھُ ساروی کھۄتہٕ عظیٖم، سُہ گوٚو دۄن بٲژن ہُنٛد۔ یِمن دۄن بٲژن گژھِ سُہ محبت پانہٕ ؤنۍ آسُن، یتھ محبتس پٮ۪ٹھ لُکھ کرن رشک۔ کیٛاہ کرن؟ رشک پانہٕ ؤنۍ۔ دپن، یُتھُے محبت گوٚژھ اسہِ تہِ کرُن عطا ذاتِ پاکہِ حضرت اللہ۔ مگر کٔشیٖرِ منٛز چھِ آز انہِ گٔٹ، ییٚتہِ چھِ کالہٕ کران نکاح، صُبحن گژھان تضاد۔ کل کرن نکاح، صُبحن گژھن اختلاف۔ کل کرن نکاح، صُبحن کھسن کورٹس، صُبحن گژھن پولیس سٹیشن، صُبحن گژھن مردیادمین نِش۔ ساروی کھۄتہٕ زیادٕ پریشٲنی چھِ رشتہٕ دٲری منٛز آز، سۄ گٔے دۄن بٲژن ہٕنٛز رشتہٕ دٲری۔ گٔژھِو کٔرِو معلوم ہائی کورٹ پٮ۪ٹھ لور کورٹس تام کم کیس چھِ زیادٕ یِم وٕنکیٚس پینڈنگ چھِ، تِم کم چھِ؟ تِم چھِ دۄن۔ فرمووُکھ، یہِ مسلمان سٕنٛدِ خٲطرٕ چھُنہٕ زیبا تہٕ شایا، مسلمان گژھِ نہٕ پننِس رشتس منٛز اختلافس دیُن جاے۔ خاص کر چھِ زیادٕ ذمہٕ دٲری مردس۔ مےٚ کُن تھٲیزیو تُہۍ توجہ، أسۍ چھِ ییٚتہِ مردٕے یوت۔ ییٚمہِ صداے حق کہِ وساطت واتہِ یہِ سٲرسٕے دُنیاہس، واتہِ نا؟ یِم پتہٕ ماجہِ بوزن، کورِ بوزن، تِم تہِ تھاین یاد۔ کیٛاہ تھاین یاد؟ زیادٕ ذمہٕ دٲری چھِ مردس۔ مردس کیٛازِ چھِ زیادٕ ذمہٕ دٲری؟ مردس آو وننہٕ، یہِ چھے ژےٚ نِش پٲدٕ کرنہٕ آمٕژ، لڑکانہِ نِش۔ کتھنس؟ لڑکانہِ چھِ زٕ حصہٕ، ہیٚرِم تہٕ یہِ چھے ہیٚرمہِ حصہٕ نِش۔ سُہ چھُے ہوٚل، کٔروٕڈ، بنسبتہِ بٔنِم حصہٕ۔ لہذا کٔرزِ نہٕ یہِ زیادٕ سٹریٹ کرنٕچ کوٗشش۔ گز وز لٲگزِ نہٕ أمِس زیادٕ۔ یہِ چھے صنفِ نادُک۔ یہِ چھے سٮ۪ٹھاہ کمزور چانہِ کھۄتہٕ۔ أمِس چھِ ونان ناقص العقل، ناقص الدین۔ تُہۍ مرد تھٲیزیو یاد، أمِس چھِ ونان عقلہِ کِنۍ تہِ چانہِ کھۄتہٕ کمزور، دیٖنہٕ کِنۍ تہِ چانہِ کھۄتہٕ۔ کۄس؟ مستورات۔ یہِ چھِ مردٕ سٕنٛدِ کھۄتہٕ عقلہِ کِنۍ تہِ کمزور، دیٖنہٕ کِنۍ تہِ کمزور۔ نصیحت کران مردس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کٔرزٮ۪ن نہٕ زیادٕ سیوٚد کرنٕچ کوٗشش۔ اگر یہِ سیوٚد کرنٕچ کوٗشش کٔرٕتھ، یہِ پھٕٹی۔ یہِ کُس کران نصیحت؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس تُلزِ حجرس سۭتۍ فٲیدٕ۔ اگر أمِس زیادٕ گز لاگنٕچ کوٗشش کٔرٕتھ، تیٚلہِ پیٚیہِ نکاحس درٛاڑ، تیٚلہِ پیٚیہِ رشتس اختلاف۔ لہذا چھُکھ ژٕ تیٚلہِ عقل مند، ییٚلہِ أمِس أتھۍ کمزوری منٛز ژٕ نفع تُلکھ، فٲیدٕ تُلکھ۔ زیادٕ کٔرزِ نہٕ أمِس گز لاگنُک کردار پیش۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مردس کران نصیحت۔ کُس؟ محمد رسول اللہ۔ اوے فرمووُکھ، أمِس بٔنزِ پیار دِنہٕ وول، محبت دِنہٕ وول، شفقت دِنہٕ وول۔ أمِس چھِ تِم حالات، تتھس چھِ أمِس دیٖنن تہِ کوٚرمُت پاس و لحاظ۔ أمِس چھُ دیٖنن ووٚنمُت، ژےٚ گٔیی رٮ۪تس منٛز 3 دۄہ، 5 دۄہ، 7 دۄہ نٮ۪ماز تہِ معافٕے۔ مردس چھا کانٛہہ وقت معاف؟ چھُسا؟ اگر نہٕ کھڑا طاقت، تیٚلہِ کیٛاہ پرے؟ پتھر۔ اگر نہٕ پتھر، تیٚلہِ لرِ۔ اگر نہٕ لرِ، تیٚلہِ اشارو۔ مگر أمِس چھِ تِم حالات، أمِس چھِ 3 دۄہ تہِ رٮ۪تس منٛز معاف، 5 دۄہ تہِ معاف، 7 دۄہ تہِ معاف۔ اگر یہِ روزدر آسہِ تِمن حالاتن منٛز، أمِس چھُ ونان رۄب، تمے ساتہٕ کر افطار۔ کیٛاہ کرکھ؟ اگر یہِ تتھ حالتس منٛز آسہِ بیت اللہس کران طواف، أمِس چھُ ونان اسلام طواف رُکاو۔ أمِس چھِ تِم حالات، ژٕ تہِ تھٲیزِ أمۍ سُنٛد خیال، تیٚلہِ چھُکھ ژٕ دیٖندار۔ مگر کورِ تہِ تھاین خیال، ییٚمۍ سٕنٛدِس ڈیکس یہِ مڑنہٕ آیہِ، یُس أمِس ڈیکہٕ بنیو، سرتاج بنیو، یُس أمِس خاوند بنیو، کٔمِس؟ کٲنٛسہِ خاتوٗنہِ۔ یہِ خاوند کٔمۍ کوٚرُس عطا؟ یہِ رشتہٕ کٔمۍ کوٚرُس عطا؟ ربِ کائناتن۔ کیازِ؟ تقدیٖر بناون وول چھُ ذاتِ پاکہِ۔ یہِ تقدیٖر کر چھُ بناونہٕ آمُت؟ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ تٔتھۍ تقدیٖرس منٛز اوس لیکھِتھ، لڑکہٕ آسہِ کتیُک؟ ناتھ پورہ، سیوٚد ؤنِو، کھنہ بل۔ بچی کتِچ آسہِ؟ وۄلر ہامِچ۔ نکاح کر گژھِ؟ 3 محرم۔ کٔژ محرم؟ تُہۍ چھِو خوش قسمت، 3 محرم چھُ نکاح آمُت کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ بچی اُمہِ کلثوم۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ کٔمِس سۭتۍ؟ حضرت عثمان رضی اللہ تعالیٰ۔ کٔشیٖرِ منٛز چھِ وُنہِ کھوژان محرمس منٛز نکاح، صفرس منٛز کٕن دیُن۔ ییٚتہِ چھِ وُنہِ ونان ترٛیٚیِم، ترٛوہٲیِم، تُہۍ تہِ ما چھِو ونان؟ بوموار۔ بوموار چھُ گوٚب یتھ قومس وُنہِ۔ ترٛیٚیِم تہِ چھُس گوٚب، ترٛوہٲیِم تہِ چھُس گوٚب، محرم تہِ چھُس گوٚب، صفر تہِ چھُس گوٚب۔ پتہٕ کٔژ رٮ۪تھ روٗدۍ؟ کٔژ تام رٮ۪تھٕے چھِ ییٚتہِ بچان، اکھ زٕ رٮ۪تھ، یتھ منٛز أسۍ خاندر ہٮ۪کو کٔرِتھ۔ یِمن ووٚنُکھ نو نیتون لگی نہٕ دۄن عیٖزن درمیان۔ کُس دیٖنا چھُکھ ییٚتہِ ووٚنمُت؟ یِم نو نیتھر آسن، تِمن لگہِ نہٕ عید الفطر تہٕ عید الاضحیٰ درمیان، تِم چھِ کھوژان۔ مےٚ اوس صُبحٲے اکھ ونان، دوٚپُن، "آز تام حض کٔرِتھ، مگر یِم دپان گرِکۍ، اسہِ روٗد نہٕ خیالٕے۔ ہتا یہِ آو گوٚمُت آز تام محرمس منٛز، وۄنۍ ہٮ۪کو حض نکاح کٔرِتھ؟" مےٚ ووٚنمس، "والشفع والوتر واللیل اذا یسر۔" مےٚ ووٚنمس، "ان عدة الشهور عند الله 12 شهرا في كتاب الله۔" 12 رٮ۪تھ چھِ ٲسمٕتۍ اللہ تعالیٰ ہس نزدیٖک تتے پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن چھُ کوٚرمُت آسمان تہٕ زٔمیٖن۔ تُہۍ کٔرِو تھوڑا غور، 61 ہجری منٛز گوٚو واقعہ کربلا۔ 61 ہجری تام یِم نکاح گٔے، توٚتام اوسا کنسپٹ، یہِ گوٚو محرم، یہِ گوٚو صفر، اوسا؟ راتھ تام اوسا یہِ کنسپٹ؟ یہِ کوٚر کٔشیٖرِ پنٕنۍ توہم پرستی پیش، پنٕنۍ جہالت پیش۔ اتھ تقدیرس منٛز اوس لیکھِتھ 3 محرم آسہِ 1448 ہجری، ییٚلہِ گوٚبُر آسہِ ناگ پورہ کھنبل، بچی آسہِ وۄلر ہامِچ، یِمن سپدِ جامع اہل الحدیث شیر باغس اندر نکاح۔ گۄڈٕ اوس پلان وۄلر ہٲمِس اندر کرو نکاح، مگر وما تشاءون الا ان یشاء اللہ رب العالمین۔ تی بنن یہِ یژھن ذاتِ پاکہِ حضرت اللہ۔ یہِ اوس أتھۍ تقدیرس منٛز لیکھِتھ۔ تُہۍ ہسا لیکھِو تہِ ڈایری پٮ۪ٹھ، اَسہِ کتہِ چھُ پرُن؟ وۄلر ہامہِ۔ مگر رۄب سُنٛد یژھُن آسہِ، یہِ کتہِ چھُ پرُن؟ جامع اہل حدیث شیر باغس اندر۔ اے میٲنۍ کوٗرِ، وۄنۍ کوٚر یہِ ڈٮ۪کہٕ ژےٚ رۄبن عطا، یہِ ڈٮ۪کہٕ تھٲیزٮ۪ن ہمیشہِ خۄش، یہِ ڈٮ۪کہٕ تھٲیزٮ۪ن ہمیشہِ فرما بردٲری اندر۔ کیازِ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس ڈٮ۪کہٕ خۄش، تٔمِس پروردگار خۄش۔ ڈٮ۪کہٕ دٔپِتھ کیٛاہ گوٚو؟ خاوند۔ ڈٮ۪کہٕ دٔپِتھ کیٛاہ گوٚو؟ ییٚمِس ڈٮ۪کہٕ ناراض، تٔمِس ناراض پروردگار۔ فرمووُکھ، اگر ڈٮ۪کہٕ کوٚرُتھ ناراض، اگر خاوند کوٚرُتھ ناراض، پانٛژھ وقت بجایہِ آس تہٕ ستھ وقت پرن واجِنۍ، کٕہٕنۍ نماز کری نہٕ قبوٗل پروردگار۔ سلام پھیرکھ تہٕ واپس چھُ رۄب ونان، نماز چھے نامنظوٗر۔ یہِ چھُ دیٖنس کُن رجوع کران، مےٚ کیازِ نماز نامنظوٗر؟ دیٖن چھُس ونان، خاوند چھُے ناراض، یتُم سرتاج چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ اگرے کانٛہہ کوٗر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ ییٚمِس پنُن خاوند آسہِ ناراض، پنُن خاوند کٔرزٮ۪ن ہر ممکن کوٗشش رٲضۍ کرنٕچ۔ ژور اوصاف اپنٲوزِ زندگی منٛز۔ گۄڈٕنیُک اوصاف، اذا امرها تطيعه۔ ییٚلہِ پنُن خاوند ٲسی حکم کران، دینی لحاظ، شرعی لحاظ، اخلٲقی لحاظ، سُہ حکم ٲسۍ بجانن میٲنۍ کوٗرِ۔ نمبر 1۔ نمبر 2، أمۍ سٕنٛزِ غیر موجودگی منٛز ٲسۍ أمۍ سٕنٛدِس مالس، پننِس حیاہس کران رٲچھ، پننِس شرمگاہس کران رٲچھ۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، بیٚیہِ بٔنۍ زِ أمۍ سٕنٛدٮ۪ن اولادن رٕژ تعلیٖم و تربیت پیش کرن واجِنۍ۔ أمۍ سٕنٛزِ غیر موجودگی منٛز کٔرزٮ۪کھ نہٕ أمۍ سٕنٛدۍ بچہِ بد اخلٲقی اندر مبتلا، غیر شرعی حرکاتن اندر مبتلا۔ ژوٗرِم، وأطاعت بعلها، بیٚیہِ کٔرزِ ہر ممکن کوٗشش پنُن خاوند خۄش تھاونٕچ، رٲضۍ تھاونٕچ۔ یِم ژور اوصاف کٔرزِ پننہِ زندگی منٛز اپناونُک کردار پیش۔ تیٚلہِ چھی اللہ تعالیٰ ہن وعدٕ کوٚرمُت، یۄس خاتوٗن پننِس خاوندس فرما بردٲری ہُنٛد کردار ہاون واجِنۍ بنہِ، یۄس اتھ کردارس پٮ۪ٹھ موت لبن واجِنۍ بنہِ، أمِس کھولہِ قیامس دۄہ ٲٹھوے جنتٕکۍ دروازٕ پروردگار۔ کٔژ دروازٕ؟ اعلان کیٛاہ یِیَس کرنہٕ؟ فلتدخل الجنة من أي أبواب شئت۔ ٲٹھو دروازو ییٚمہِ دروازٕ خۄش چھی، تمہِ دروازٕ گژھ جنتس دٲخل۔ اجازت چھی دِوان رۄب، ییٚمہِ دروازٕ یژھکھ تہٕ تمہِ دروازٕ ہیٚککھ جنتس منٛز دٲخل گٔژھِتھ۔ کیازِ ژےٚ چھُتھ رۄب رٲضۍ کرنس سۭتۍ سۭتۍ پنُن خاوند کوٚرمُت رٲضۍ۔ ژےٚ چھُتھ نہٕ خاوند کوٚرمُت ناراض۔ یہِ گٔے ٲخری پیغام ییٚمہِ نکاحُک۔ اے کورِ مالیو، گوٚبرٕ مالیو، نکاح کرنہٕ برونٛٹھ چھُو پانہٕ ؤنۍ ایگریمنٹ، قول و قرار، عہد و پیمان کران۔ تتھ کیٛاہ کٔرِو؟ اتقوا اللہ وقولوا قولا سدیدا۔ تۄہہِ چھُو پانہٕ ؤنۍ کوٚرمُت یہِ رشتہٕ نِباونس منٛز پانہٕ ؤنۍ قول و قرار۔ دوٚپمُت چھُو أسۍ پکو سادگی سان۔ دوٚپمُت چھُو أسۍ ہٮ۪مو نہٕ سٕژن تہِ۔ دوٚپمُت چھُو أسۍ کرو نہٕ رسمس تہٕ رٮ۪واجس جاے دِنُک کردار پیش۔ دوٚپمُت چھُو أسۍ دِمو ہٲیِتھ کائناتس اندر، یہِ بناوون أسۍ پنٕنۍ بچی، یہِ بناوون أسۍ پنُن بچہِ۔ أسۍ دِمو ہٲیِتھ، أسۍ کرو سادگی سان نکاح، نہ کرو اسراف، نہ کرو تبذیر، نہ کرو فضول خرچی۔ بیٚیہِ آسہِ انشاءاللہ یتھ نکاحس منٛز سٮ۪ٹھاہ مٹھاس، سٮ۪ٹھاہ محبت تہٕ شفقت۔ رب فرماوان، قولوا قولا، اتھ قول و قرارس پٮ۪ٹھ روٗزِو قائم و دائم۔ یہِ از تہِ گژھِ آسُن پگاہ، یہِ پگاہ تہِ گژھِ آسُن کٲلۍ کٮ۪تھ۔ یہِ کورِ مول تہٕ گوٚبرٕ مول، یِم رشتہٕ دار گژھن پانہٕ ؤنۍ سٮ۪ٹھاہ میشرٕ سان پنٕنۍ لمحات بسر کرٕنۍ، سٮ۪ٹھاہ تقوی گُزار لمحات پیش کرٕنۍ، سٮ۪ٹھاہ دیندٲری ہٕنٛدۍ لمحات پیش کرٕنۍ۔ أکِس اکھ سٕنٛز خٲمی گژھن درگُزر کرٕنۍ، أکِس اکھ سٕنٛز کوتٲہی گژھن درگُزر کرٕنۍ، أکِس اکھ گژھن نہٕ ظلم و زیادتی کرن وٲلۍ بنٕنۍ کینٛہہ۔ رب چھُکھ فرماوان، یصلح لکم اعمالکم، تیٚلہِ کرہو بہٕ اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، بیٚیہِ کرہو بہٕ گۄنہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس، اطاعت کرِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی۔ پروردگار ربا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خیر و بلٲیی عطا، یِمن کر خۄشحٲلی عطا۔ یِم کورِ مٲنٛزِ اتھس پرارن، تِمن کر نیک جوڑٕ عطا۔ یِم گوٚبرۍ پرارن، تِمن کر نیک جوڑٕ عطا۔ یِم بیمار، تِمن کر شفا۔ پروردگارا، قرض دارن ہٕنٛدِس قرضس کر نکھوت۔ پروردگارا، ہم غم پریشٲنی کر دوٗر۔ ملت چہِ وِرگٔمژِ نایہِ دِ تار۔ مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کر روا۔ پروردگارا، سارنٕے بے روزگارن کر رُت روزگار عطا۔ پروردگارا، اسہِ سارنٕے ہاو تقوہُک بہار، امن شانتی ہُنٛد بہار، خۄشحٲلی ہُنٛد بہار، سانٮ۪ن گرن ہاو دیندٲری ہُنٛد بہار۔ یِم لمحات کر پننہِ دربار قبول۔ بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ یتھ نکاحس کر پنٕنۍ تائید، پنٕنۍ نصرت، پنُن خیر و برکت عطا۔ ییٚمِس محترمس میٲنِس، یِمن والد گرامی گُزریومُت، یِمن کٔرِن اللہ تعالیٰ تِمن قبر پرنور، لحد پرنور، تُہنٛدٮ۪ن تہٕ میانٮ۪ن اسلافن سان۔ 1000 رۄپیہِ چھِ جامع خٲطرٕ، رب العالمین کٔرنکھ یہِ نذرانہٕ قبول۔ گُزٲرِش کرو بشیر احمد خان صٲب ولد صمد اللہ خان صٲب سکن والارحمہ، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ چھِ أسۍ شازیہ بصیر سٕنٛز زوجیت محسن شفیع ترمبو سٕنٛدِس زوجیتس اندر، ساکنہ ناتھ پورہ کھنبل، یِہنٛدِس زوجیتس اندر بعوض مہر بصورت زیورات 540,000 رۄپیہِ پلس ادائیگی عمرہ۔ اتھ مہرس عوض چھِ أسۍ شازیہ بشیر سٕنٛز زوجیت محسن شفیع ترمبو سٕنٛدِس زوجیتس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ، شاہدینن شہادت حٲصِل کرنہٕ پتہٕ، شازیہ بشیر سٕنٛز زوجیت محسن شفیع سٕنٛز زوجیت خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، محترم محمد شفیع میر صٲب، محترم غلام قادر شیخ صٲب، تُہۍ زٕ مسلمان چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ محسن شفیع ترمبو صٲب ولد محمد شفیع ترمبو صٲب، ساکنہ ناتھ پورہ کھنبل، اسلام آباد، کشمیر۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، شاہدینن شہادت سۭتۍ، باقی مسلمانن حاضری اندر چھِ شازیہ بشیر سٕنٛز زوجیت تُہنٛدِس زوجیتس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ، پننہِ زوجیت خٲطرٕ شازیہ بشیر سُنٛد نفس بعوض مہر مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد یوسف ترمبو صٲب، کم حض چھِو؟ محمد شفیع ملک صٲب، تُہۍ زٕ مسلمان چھِوا یتھ کتھِ پٮ۪ٹھ گواہ؟ شازیہ بشیر سٕنٛز زوجیت آیہِ یِہنٛدِس والد گرامی بشیر احمد خان صٲبنہِ ذٔریعہٕ محسن شفیع سٕنٛز زوجیت خٲطرٕ بعوض مہر مذکورہ بخشن، یتھ پٮ۪ٹھ زٕ گواہ ٲسۍ، محترم محمد شفیع میر، غلام قادر شیخ اور محسن شفیع صٲبن کوٚر برضا و رغبت اللہ تعالیٰ سٕنٛدِ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُطابق شازیہ بشیر سٕنٛز زوجیت پننہِ زوجیت خٲطرٕ بعوض مہرِ مذکورہ قبوٗل۔ تُہۍ زٕ مُسلمان چھِوا اتھ پٮ۪ٹھ گواہ؟ تُہۍ چھِوا گواہ؟ تُہۍ چھِوا گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ ومن تبعهم بإحسان إلى يوم الدين۔ بارك الله لك وبارك الله عليك وبارك الله عليكما، جمع بينكما في خير۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ والسلام عليكم ورحمة الله وبركاته۔